اسلام علیکم ٹاٹھے بچو، امید چھم زِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ تہٕ اصل پٲٹھۍ۔ مےٚ چھُ ناو شمیٖم تہٕ بہٕ چھُس تۄہہِ سارنٕے ہُنٛد ویلکم کران پننہِ یتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ یتھ زن ناو چھُ برین سٹارمنگ نالیج۔ تہٕ آز کِس یتھ ویٖڈیوس منٛز پرو أسۍ کلاس سیکنڈ کٲشِر کِتابہِ ہُنٛد ژوٗرِم سبق۔ سبقس چھُ ناو رٕتۍ عادات۔ رٕتۍ عادت، ٹھیٖک چھا؟ تہٕ گۄڈٕنٮ۪تھ چھِ تیٲری، تمہِ پتہٕ سبق۔ تیٲری کیاہ چھِ؟ وۄستاد انہِ کلاسس منٛز دۄن ترٛٮ۪ن رٕتٮ۪ن عادتن ہٕنٛز تصویٖر، مثلن صاف صفٲیی، پرُن لیکھُن، بیٚیَن اکار بکار یُن بیٚترِ، تہٕ پرٛژھِ بچن زِ یِمن تصویٖرن منٛز کیاہ چھُ، کیاہ چھِ تِم وٕچھان تہٕ ہیٚچھان۔ تہٕ وۄستاد انہِ کلاسس منٛز زٕ ترٛےٚ مطلب اصل عادتن ہٕنٛز شکلہٕ تصویٖر، مثلاً کانٛہہ بچہٕ آسہِ صفٲیی کران، کانٛہہ آسہِ پران لیکھان، یا کانٛہہ آسہِ کٲنٛسہِ اکار بکار یِوان، تھپھ آسٮ۪س کران، یا مدد سادن آسٮ۪س کُنہِ منٛز، تہٕ پتہٕ پرٛژھِ بچن زِ یِمن تصویٖرن منٛز کیاہ چھِ تِم وٕچھان تہٕ تِمو کیاہ ہیوٚچھ۔ امہِ علاوٕ کرِ سُہ تِمن رٕتۍ عادت پانہٕ ناونہٕ باپتھ تاکیٖد، تہٕ تمہِ پتہٕ کرِ وۄستاد پننٮ۪ن بچن یِم رٕتۍ عادت پانہٕ ناونہٕ باپتھ تاکیٖد، مطلب گُزٲرِش کرٮ۪کھ کہِ یِم رٕتۍ عادت گژھن تُہۍ منٛز تہِ آسٕنۍ۔ چلو وۄنۍ چھُ سون سبق گژھان ییٚتہِ پٮ۪ٹھ سٹاٹ، ٹھیٖک؟ وٕچھِو، تُہۍ ہیٚکِو شکلہٕ وٕچھِتھ یہِ کہِ یہِ چھُ کران رٕژ کٲم، یہِ چھُ آب، یہِ چھُ میٚژ تراوان، یہِ کہِ یہِ چھُ کِیر کران یتھ روز پٕلانٹس، یا یہِ چھُ دنٛد کران صاف، یہِ چھُ سُلی وۄتھان نِندرِ، یہِ چھُ پران، یہِ چھُ مطلب صاف صفٲیی سان کھٮ۪وان، یہِ چھُ سرٛان کران، یِم چھِ رٕتۍ عادات۔ پرٛیم چھُ اکھ دانا تہٕ صحت منٛد لڑکہٕ، دپان پرٛیم چھُ اکھ دانا، دانا چھِ ونان عقل منٛد یُس آسہِ، انٹیلیجنٹ یُس آسہِ، تہٕ صحت منٛد گوٚو یُس تندرُست آسہِ، چُست آسہِ، یہِ چھُ صحت منٛد تہٕ بیٚیہِ چھُ دانا لڑکہٕ۔ کُس؟ پرٛیم۔ سُہ چھُ سُلی شۄنٛگان تہٕ سُلی وۄتھان، دَپان سُہ چھُ سُلی شۄنٛگان تہٕ پَتہٕ چھُ صُبح سُلی وۄتھان۔ یہِ کالِٹی، یہِ فیٖچَر گژھِ تۄہہِ منٛز تہِ آسُن، تُہۍ گٔژھِو سُلی شۄنٛگٕنۍ تہِ تہٕ سُلی نِندرِ تہِ وۄتھٕنۍ۔ پَکو برٛونٛٹھ۔ پرٛٮ۪تھ دۄہ چھُ دَنٛدَن برٛش کَران، سرٛان کَران تہٕ صاف پٲٹھۍ روزان، دَپان پرٛٮ۪تھ دۄہ چھُ دَنٛدَن برٛش کَران، یعنی کہِ پَنٕنۍ دَنٛد چھُ پرٛٮ۪تھ دۄہ صاف کَران، سرٛان چھُ کَران پرٛٮ۪تھ دۄہ، تہٕ بیٚیہِ چھُ سُہ صاف پٲٹھۍ روزان۔ چھُ گَرکُلی کھٮ۪نٕکۍ عادت، ہاں، بیٚیہِ چھُ سُہ گَرکُلی کھٮ۪نُک۔ گَرکُلی کھٮ۪نُک عادت کیٛاہ گوٚو؟ مطلب پرٛیمَس چھُ، ییٚتھٮ۪ن گوٚژھ آسُن پرٛیمَس۔ پرٛیمَس چھُ گَرکُلی کھٮ۪نُک عادت، مطلب گَرَس منٛز یِم سبزی، گَرَس منٛز یِم غذا تیار چھِ گژھان، تِمٕے چیٖز چھُ یہِ پرٛیم کھٮ۪وان، مطلب جنٛک فُڈ چھُنہٕ یہِ کھٮ۪وان کینٛہہ، یِتھ کٔنۍ زیادٕ بَچہِ چھِ آز کھٮ۪وان کُرکُرے، لیز، چاکلیٹ، چِنٛگم ایٹسٹرا، مطلب تِم چھِ جنٛک فُڈٕس، تِمو سۭتۍ چھِ اِنسان بٮ۪مار پٮ۪وان۔ تہٕ اس لیے یُس اَصٕل شُر آسہِ، رُت شُر آسہِ، تٔمِس پَزن گَرکُلی چیٖز کھیٚنۍ یِم گَرَس منٛز بَنان چھِ، جنٛک فُڈ گژھِ نہٕ کھیوٚن کینٛہہ۔ تازٕ سبزی تہٕ مٮ۪وٕ چھِس پَسنٛد، دَپان پرٛیمَس چھِ تازٕ سبزی، فرٛٮ۪ش وِجِٹیبلٕز تہٕ فرٛٮ۪ش فرٛوٗٹٕس چھِ تٔمِس پَسنٛد۔ یِم چھِ رٕتۍ عادت، یہِ چھُ برٛٮ۪ش کَران، یہِ چھُ باتھ کَران، ٹھیٖک چھا، سرٛان کَران، تہٕ یہِ چھُ غذا کھٮ۪وان، سبزی کھٮ۪وان، یِم چھِ رٕتۍ عادت۔ سُہ چھُ سکوٗل تہِ جان پٲٹھۍ وقتَس پٮ۪ٹھ واتان، دَپان پرٛیم چھُ سکوٗلَس پٮ۪ٹھ تہِ پنٛنِس وقتَس پٮ۪ٹھ واتان، پَران، لیکھان تہٕ گِنٛدنَس درٛوٚکنَس منٛز تہِ چھُ حِصہٕ نِوان۔ پَرنَس سۭتۍ سۭتۍ، لیکھنَس سۭتۍ سۭتۍ چھُ سُہ گِنٛدنَس درٛوٚکنَس منٛز تہِ حِصہٕ نِوان، یعنی کہِ سُہ چھُ کھیل تہِ، سُہ چھُ گیمہٕ تہِ گِنٛدان۔ گیم تہِ گژھن گِنٛدنہِ، تِکیٛازِ اَمہِ سۭتۍ چھُ اِنسان چُست روزان، اَمہِ سۭتۍ چھُ اِنسان صحت منٛد روزان، بیٚیہِ اٮ۪کٹِو روزان۔ پرٛیم چھُ باقٕیَن تہِ اکار بکار یِوان، بیٚیہِ چھُ پرٛیم، یُس یہِ پرٛیم رُت شُر چھُ، یُس یہِ صحت منٛد تہٕ دانا لٔڑکہٕ چھُ، یہِ چھُ باقٕیَن تہِ مَدَد کَران، اکار بکار یُن گوٚو کٲنٛسہِ مَدَد کَرٕنۍ۔ راتھ ییٚلہِ پرٛیم سکوٗل پٮ۪ٹھ واپَس یِوان اوس، تَس پیٚیہِ أکِس بُزرٕگ اِنسانَس پٮ۪ٹھ نظر، دَپان راتھ ییٚلہِ سکوٗل پٮ۪ٹھ یہِ واپَس پَکان اوس پرٛیم، أمِس پیٚیہِ أکِس بُزرٕگ اِنسانَس پٮ۪ٹھ نظر، أکِس کَمزور اِنسانَس پٮ۪ٹھ پیٚیَس نظر۔ یہِ بُزرٕگ اِنسان اوس واریاہ کَمزور تہٕ لوٗر ٹھوٚکوان، دَپان یُس یہِ بُزرٕگ اِنسان اوس، یہِ اوس واریاہ کَمزور، کیٛاہ اوس؟ واریاہ کَمزور تہٕ لوٗر ڈَکھوان۔ لوٗر ڈَکھوان مطلب یہِ اوس لورِ پٮ۪ٹھ پَکان، سُہ اوس نہٕ سڑکہِ اَپور تٔرِتھ ہٮ۪کان، سُہ بُزرٕگ اوس نہٕ سڑکہِ اَپور تٔرِتھ ہٮ۪کان، سُہ تٔمِس ٲس سڑک کرٛاس کَرٕنۍ، مگر سُہ اوس نہٕ ہٮ۪کان سڑک کرٛاس کٔرِتھ کِہیٖنۍ تہِ۔ پرٛیمَن کٔر تَس بُزرگَس اَتھَس تھپھ تہٕ تورُن سڑکہِ اَپور۔ پرٛیم گوٚو تہٕ أمۍ کٔر أمِس بُزرگَس اَتھَس تھپھ تہٕ نیوٗن پانَس سۭتۍ کَرنٲونَس یہِ سڑک کرٛاس۔ بُزرٕگ گوٚو واریاہ خۄش تہٕ کوٚرُن پرٛیمَس دۄیہِ خٲر، دَپان یہِ بُزرٕگ گوٚو واریاہ خۄش تہٕ أمۍ کوٚر پرٛیمَس دۄیہِ خٲر، یعنی کہِ أمۍ دیُت تٔمِس دُعا۔ پرٛیم تہِ گوٚو سٮ۪ٹھاہ خۄش، دَپان اَتھ سۭتۍ گوٚو پرٛیم تہِ واریاہ خۄش۔ پرٛیم چھُ سارنٕے ٹوٹھ، تِکیٛازِ تَس چھِ رٕتۍ عادت، دَپان پرٛیم چھُ سارنٕے اِنسانَن ٹوٹھ، یہِ چھُ واریاہ رُت شُر، تِکیٛازِ تَس چھِ رٕتۍ عادت، یہِ کہِ یہِ چھُ پرٛیم تہٕ یہِ چھُ بُزرٕگ اِنسان، أمِس چھُ کَران یہِ تھپھ تورُن سڑکہِ اَپور۔
پٔکِو وۄستادَس باپَتھ ہِدایَت. وۄستاد بَنایہِ بوڑَس پٮ۪ٹھ اَکھ بوٚڑ اَتھٕ. وۄستاد بَنایہِ بوڑَس پٮ۪ٹھ اَکھ بوٚڑ اَتھٕ پَتہٕ کیٛاہ کَرِ؟ تَمہِ پَتہٕ لیکھِ سُہ کاکَز ٹُکرَن پٮ۪ٹھ کینٛہہ رٔتۍ تہٕ کینٛہہ بَدعادت. پَتہٕ لیکھِ سُہ کاکَز ٹُکرَن پٮ۪ٹھ کینٛہہ رٔتۍ عادت, کینٛہہ لیکھِ بَدعادت. اَمہِ پَتہٕ وَنہِ سُہ بَچَن تِمو منٛز پانٛژَن رٮ۪تَن رٔتٮ۪ن عادتَن ہٕنٛدۍ کاکَز ٹُکرٕ بوڑَس پٮ۪ٹھ پانٛژَن اوٚنٛگجَن چِسپان کَرنہٕ خٲطرٕ سارنٕے بَچَن گژھِ موقعہٕ دِنہٕ یُن. تَمہِ پَتہٕ کَرِ وۄستاد کٲم, سُہ وَنہِ سارنٕے بَچَن کہِ تِم تُلن پانٛژھ رٔتۍ عادت کاکَز ٹُکرٕ تہٕ تِم لَگاین کَتھ پٮ۪ٹھ؟ بوڑَس پٮ۪ٹھ, یِم یُس یہِ اَتھٕ بَنومُت اوسُکھ تِمَن پانٛژَن اوٚنٛگجَن پٮ۪ٹھ. پانٛژَن اوٚنٛگجَن پٮ۪ٹھ یہِ کِتھ کٔنۍ اگر اَتھٕ چھُ, یِمَن پانٛژَن اوٚنٛگجَن پٮ۪ٹھ بوڑَس پٮ۪ٹھ أکِس اوٚنٛگجہِ پٮ۪ٹھ اَکھ رٕژ عادت, بیٚیِس پٮ۪ٹھ بیٛاکھ, بیٚیِس پٮ۪ٹھ بیٛاکھ, یِتھَے کٔنۍ پانٛژَن اوٚنٛگجَن پٮ۪ٹھ تھاسن تِم پانٛژھ رٔتۍ عادت تہٕ ہر أکِس بَچَس گژھِ موقعہٕ دِنہٕ یُن. یہِ چھُ بَچہِ وۄستاد ہِنٛدِ خٲطرٕ ہدایت. پٔکۍتو نٔوۍ لفظ دانا. دانا گوٚو, دانا گوٚو عقل مند یُس آسہِ, عقل مند, چالاک, دانا, اِنٹیلِجنٹ, قٲبِل یُس آسہِ. گَرکُلی گوٚو, گَرکُلی گوٚو گَرَس منٛز یِم بَنیمٕتۍ چیٖز چھِ آسان. تازٕ گوٚو فرٛٮ۪ش, تازٕ گوٚو فرٛٮ۪ش. ٹوٹھ گوٚو, ٹوٹھ گوٚو ییٚمہِ سۭتۍ محبت آسہِ, ٹوٹھ گوٚو واریاہ رُت یُس آسہِ, ییٚمہِ سۭتۍ محبت آسہِ, پیار آسہِ. جواب ؤنِو, تُہۍ کَر چھُو نِندرِ وۄتھان؟ یِم چھُو تۄہہِ پَنٕنہِ کاپی پٮ۪ٹھ لیکھٕنۍ, ٹھیٖک چھا؟ اَمیُک جواب چھُ, وٕچھِو سوال چھُ دَپان تُہۍ کَر چھُو نِندرِ وۄتھان, اَمیُک جواب چھُ شَباش, أسۍ چھِ سُلی نِندرِ وۄتھان, أسۍ چھِ سُلی نِندرِ وۄتھان. یہِ ہیٚکِو تُہۍ ویٖڈیو پاز کٔرِتھ پَنٕنہِ کاپی پٮ۪ٹھ لیکھِتھ یا ہیٚکِو تُہۍ سِکریٖن شاٹ تہِ تُلِتھ. دوٚیِم سوال, دَنٛد کَمہِ سۭتۍ چھِ صاف گژھان؟ اَمیُک سہل جواب, دَنٛد چھِ بُرشہِ سۭتۍ صاف گژھان, دَنٛد چھِ بُرشہِ سۭتۍ صاف گژھان. ترٛیِم سوال, بدن صاف تھاونہٕ باپتھ کیٛاہ پَزِ اَسہِ کَرُن؟ دَپان بدن صاف تھاونہٕ باپتھ کیٛاہ پَزِ کَرُن, پَنٕنۍ باڈی صاف تھاونہٕ باپتھ کیٛاہ پَزِ کَرُن؟ اَمیُک جواب چھُ, بدن صاف تھاونہٕ باپتھ پَزِ اَسہِ سرٛان کَرُن تہٕ صاف روزُن. اَکھ پَزِ اَسہِ سرٛان کَرُن دۄہَے دۄہَے, بیٚیہِ پَزِ اَسہِ صاف روزُن. پرٛیمَن کِتھ پٲٹھۍ کوٚر بُزرگَس مَدَتھ؟ دَپان تُہۍ ؤنِو پرٛیمَن کِتھ پٲٹھۍ کوٚر أمِس بُزرگَس مَدَتھ؟ اَمیُک جواب, پرٛیمَن کٔر تَس بُزرگَس اَتھَس تھپھ تہٕ تورُن سڑکہِ اَپور. پرٛیمَن کٔر بُزرگَس سڑکہِ اَتھَس تھپھ, ییٚکیٛاہ یِتھ کٔنۍ یَتھ شَکلہِ منٛز ہیٚکِو تُہۍ وٕچھِتھ, پرٛیمَن کٔر بُزرگَس اَتھَس تھپھ تہٕ تورُن سڑکہِ اَپور. اَمہِ پَتہٕ جواب لیکھِو بیٚیہِ, پرٛیم کیُتھ شُر چھُ؟ دَپان تُہۍ ؤنِو پرٛیم کیُتھ شُر چھُ؟ اَمیُک جواب چھُ, پرٛیم چھُ اَکھ دانا شُر. دوٚیِم سوال, پرٛیم کَر چھُ نِندرِ وۄتھان؟ جواب, پرٛیم چھُ سُلی نِندرِ وۄتھان. گِنٛدنَس درٛوٚکنَس کٕم کٕم فٲیدٕ چھِ؟ گِنٛدنَس, اَمیُک جواب ہیٚکِو تُہۍ لیکھِتھ, گِنٛدنَس درٛوٚکنَس سۭتۍ چھُ جِسم مضبوٗط روزان, ٹھیٖک چھا؟ گِنٛدنَس درٛوٚکنَس سۭتۍ چھُ جِسم مضبوٗط روزان. پٔکِو پَکو برٛونٛٹھ, عملی کٲم. سوال نمبر ژور, شکلہٕ وٕچھِتھ تہٕ رٔتٮ۪ن شکلہٕ وٕچھِو تہٕ رٔتٮ۪ن عادتَن کٔرِو گول. یِم شکلہٕ وٕچھِو, یِم رٔتۍ عادت آسن تِمن چھُ بَناوٕنۍ یِتھ کٔنۍ سٔرکٕلز. وٕچھِو یہِ چھِ ایٚکزَرسایز, یہِ چھِ ایٚکزَرسایز کَران یہِ لٔڑکی, یعنی کہِ یہِ چھِ رٕژ عادت, اَتھ چھُ سٔرکٕل کَرُن. یہِ چھُ شِنٛگِتھ, مطلب یہِ چھُ سُلی شۄنٛگان, یہِ چھِ رٕژ عادت. برٛٮ۪ش کَرُن, یہِ تہِ چھِ رٕژ عادت, ٹھیٖک چھا؟ ہینٛڈ واش کَرُن, اَتھٕ صاف تھاوٕنۍ, رٕژ عادت. پَرُن, سبق پَرُن, یہِ تہِ چھِ رٕژ عادت. سرٛان کَرُن تہِ چھِ رٕژ عادت. تہٕ یُس یہِ تُہۍ کھٮ۪وان چھُو کانٛہہ چیٖز, پَتہٕ تَمیُک چھِلکہٕ, تَمیُک دٮ۪ل ترٛاوُن کَتھ منٛز, ڈَسٹبِنَس منٛز, یہِ تہِ چھِ رٕژ عادت. آ, کانٛہہ تہِ چیٖز اگر تُہۍ کھیٚیِو, تَمیُک کَوَر یا ریپَر یُس چھُ آسان, یا تہِ گژھِ سُہ پنٛنِس بیگَس منٛز تھاوُن, یا تہِ گژھِ سُہ ڈَسٹبِنَس منٛز ترٛاوُن. سُہ گژھِ نہٕ یِتھَے کٔنۍ گرٛاوُنٛڈَس منٛز یا اوٚپُن ایریاہَس منٛز گژھِ نہٕ سُہ ترٛٲوِتھ ژھٕنُن کینٛہہ. باقٕے کہِ یِم چھِ باقٕے بیڈ ہیبِٹٕز, ٹھیٖک چھا؟ یہِ کہِ یہِ چھُ ترُش دِوان کَنَس پَنٕنِس, ٹھیٖک چھا؟ یہِ کہِ یِم چھِ ییٚمِس تھٲومٕژ کیل دَل ترٛٲیِتھ ییٚکیٛاہ سڑکہِ پٮ۪ٹھ, أمِس گوٚو دَب, یا ییٚمِس چھِ پانہٕ ؤنۍ ژُوَن, ٹھیٖک چھا؟ ییٚمۍ سُنٛد یہِ آب بالٹیٖن ترٛٲیِتھ, یِم چھِ وَسان یَپٲرۍ, وَسُن اوسُکھ یَپٲرۍ سیوٚد ہیڈو کِنۍ, لیکِن وَسان کَپٲرۍ چھِ یِمو ریلِنٛگ کِنۍ, مطلب یِمَن ہیٚکہِ دَب گٔژھِتھ, یِمَن ہیٚکہِ نٔر زنٛگ پھٕٹِتھ, اِسلیے یہِ چھِ بیڈ ہیبِٹ. یا چھُ نارَس سۭتۍ گِنٛدان, یہِ تہِ چھِ بیڈ ہیبِٹ. تہٕ یہِ تہِ چھِ اَکہِ قٕسمٕچ, یہِ چھِ اَکہِ قٕسمہٕ ہیٚکِو تُہۍ ؤنِتھ, یہِ چھِ بیڈ ہیبِٹ تہِ, یہِ چھِ گُڈ ہیبِٹ تہِ. جانوَرَن سۭتۍ پیار کَرُن, یہِ چھِ گُڈ ہیبِٹ. مگر اَکھ لۄکُٹ شُر آسنہٕ کِنۍ پَزِ نہٕ أکِس بَچَس کٲنٛسہِ جانوَرَس برونٛہہ کُن گژھُن کینٛہہ, تِکیازِ ڈینجرَس ہیٚکہِ گٔژھِتھ, جانوَر ہیٚکِو تُہۍ ژوٚپ دِتھ, اِسلیے یہِ چھِ بیڈ ہیبِٹ. آواز ہیٚچھِو, آواز ہیٚچھِو. الف حمز ٲ, ٲ سۭتۍ بَناوو أسۍ أچھ. الف حمز ٲ, چھیٖم أچھ. نوٗن حمز نٔ, رے گوٚو نٔر. گاف حمز گٔر, رے گوٚو گٔر. الف حمز ٲ, یُس یہِ یاکھ حمز چھُنہ, یہِ تھوڑا زیوٗٹھ ہیوٗ, اَمِچ آواز چھِ تھوڑا زیٖٹھ نیران. ٲ, ٲ سۭتۍ بَناوو أسۍ ٲل. الف حمز ٲ, لام گوٚو ٲل. الف حمز ٲ, سیٖن گوٚو ٲس. دال الف دٲ,
دال الف ہمز دہ نون یے گوٚو دٲن دٲنۍ دٲنۍ ٹھیٖک چھا وۄستاد بولنایو تہٕ لیکھنایو بَچن ہیٚرِ کَنۍ دِنہٕ آمژو آوازو سۭتۍ بَنن وٲلۍ لفظ بیٚیہِ کرنایو ہم آواز لفظن ہٕنٛز مشق تہِ وٕچھو ہم آواز لفظ چھِ مےٚ تھٲومٕتۍ ییٚتھۍ پٮ۪ٹھ لیکھِتھ أچھ دٔچھ دال ہمز دہ چھیٖم گوٚو دٔچھ نٔر گٔر گٔر نٔر ٲل مٲل ٲس ژٲس دٲنۍ دٲنۍ مین دٲنۍ مین أچھ رَلٲوِتھ بَنٲیِو نٔے لفظ مثلن دال واو رے دال واو دال گوٚو دود ڈال رے میٖم گوٚو ڈرٛم رے الف ہمز ٲ زے الف ہمز ٲ نوٗن گوٚو زٲن زے الف ہمز زٲ نوٗن گوٚو زٲن یہِ اوس ژوٗرِم سبق رٕتۍ عادات مےٚ چھُ اُمید زِ تۄہہِ آسہِ ویٖڈیو پسنٛد آمُت یِتھی مٔزیٖد ویٖڈیوز وٕچھنہٕ خٲطرٕ تھٲیِو سون چَنل سبسکرایب کٔرِتھ پنٛنٮ۪ن دوستَن سۭتۍ تہِ کٔرِو شِیر زیادٕ زیادٕ سپوٹ دِیِو تِکیٛازِ یَتھ چَنلہِ چھِ تُہٕنٛز سپوٹٕچ واریاہ زیادٕ ضروٗرت یوٗت تُہۍ زیادٕ سپوٹ کٔرِو تیوٗت مِلیو تۄہہِ اَصٕل اَصٕل کَنٹٮ۪نٛٹ اٮ۪جُکیشنَل کَنٹٮ۪نٛٹ یَتھ چَنلہِ پٮ۪ٹھ تہٕ بیٚیہِ اگر تُہۍ مےٚ سۭتۍ کَنٹیکٹ چھُو یژھان کَرُن اِنَسٹاگرٛامَس پٮ۪ٹھ تُہۍ ہیٚکِو سِکریٖنَس پٮ۪ٹھ اِنَسٹاگرٛام آی ڈی وٕچھِتھ یا ڈِسکِرٛپشَن بۄکسَس منٛز اِنَسٹاگرٛام آی ڈی ہِنٛز لِنٛک مِلیوٗ تۄہہِ تُہۍ ہیٚکِو مےٚ تَتہِ فالو کٔرِتھ مٮ۪سیج کٔرِتھ